منٛز چھِ روایت، چاہے مکانس منٛز ٲسِن باتھ روٗم، نیٚبرٕ کنہِ ٲسِن بیت الخلا، یا کُنہِ جایہِ تہِ کٔرِن قضایہِ حاجت، چاہے لۄکُٹ چھا، چاہے بوٚڑ چھا، بڑٮ۪ن پزِ پانے احتیاط کرُن، قبلس کُن نہ گژھِ بُتھ گژھُن، نہ گژھِ تھڑ گژھُن۔ یہِ چھُنہٕ درست شریعتس منٛز، مکروہ تحریمی اور ناجائز ہے۔ یہِ چھُنہٕ درست کینٛہہ۔ فرموو نبی پاک صلی اللہ علیہ وسلم، ییٚلہِ تُہۍ قضایہِ حاجت ٲسِو کران، لا تستقبلوا القبلة ولا تستدبروها، نہ ٲسۍزیو بُتھ کران تَمہِ ساتہٕ، نہ ٲسۍزیو تھڑ پٔتِم حصہٕ کران کُکُن۔ حضرت ابو ایوب انصاری یُس اَمہِ حدیثُک راوی چھُ، دَپان، أسۍ گٔے مُلکِ شام، فقدمنا الشام، أسۍ گٔے مُلکِ، اَسہِ وٕچھ تَتہِ بیت الخلا، تِمن اوس رُخ کُکنَتھ قبلس کُن۔ دَپان، یُتھُے اَسہِ ضروٗرت ٲس قضایہِ حاجت پٮ۪وان، فننحرف عنها ونستغفر الله۔ اَتھ چھِ زٕ مطلب۔ اَکھ مطلب چھُ، أسۍ ٲسۍ نہٕ تِمن بیت الخلا منٛز اَژان۔ بیٛاکھ مطلب چھُ، أسۍ ٲسۍ اَژان، أسۍ ٲسۍ، لیکن واریاہ کوٗشِش ٲسۍ کران، سون یہِ تھڑ یا بُتھِم حصہٕ گژھِ کُکُن گژھُن۔ اور پتہٕ ییٚلہِ نٮ۪بر ٲسۍ نیران، پتہٕ ٲسۍ کران، استغفر اللہ، استغفر اللہ، خدایا معٲفی دِس۔ کیونکہ یِم ٲسۍ مُسلمانن بیت الخلا تتہِ بنٲومٕتۍ کینٛہہ، تتہِ ٲس حکوٗمتٕے بدل۔ وَنُن چھُ یہِ کہِ چاہے گرس اندر آسہِ، گرس نٮ۪بر، گرٕ نٮ۪بر آسہِ، کُنہِ تہِ جایہِ قضایہِ حاجت کرنہٕ وِزِ چھُنہٕ پنُن بُتھِم حصہٕ، پنُن بُتھ خانہ کعبس کُن کرُن کینٛہہ، نہ پٔتِم تھڑ خانہ کعبس کُن، ناجائز، مکروہ تحریمی ہے۔ یہِ چھُ اَمی حدیث پاک۔ یُتُے یوت نہٕ کینٛہہ، اَکہِ ساتہٕ اوس نبی تاجدارو اکھ امام، مےٚ سۭتۍ ؤنِو کیٛاہ؟ اکھ امام وُچھُن، تٔمۍ ترٛوو خانہ کعبس کُن تھۄکھ۔ کیٛاہ ترٛوو؟ تھۄکھ ترٛوو۔ آیس ترٛووُن اُکُن۔ أسۍ تہِ ما ادب پاے، تھۄکھ ترٛاوُن کِتھ پٲٹھۍ چھُ، کِتھ پٲٹھۍ چھُ؟ اَسہِ چھُ بٔڑۍ بٔڑۍ، اگر وۄنۍ دَپو نا، بٔڑۍ مسائل وُنہِ چھا رفع یدین چھا کِنہٕ نہٕ، تۄہہِ منٛز ؤنِو سٲری دلٲیِل دِنۍ۔ چھا کِنہٕ نہٕ؟ قرات فاتحہ خلف الامام چھا کِنہٕ نہٕ؟ دلٲیِل دِنۍ سٲری۔ بُنیٲدی چیٖز چھِ۔ وۄنۍ گوٚو مےٚ اکھ پوینٹ، وۄنۍ گوٚو استنجاہٕچ وَتھ، پتہٕ وٕچھزیو کۭژاہ گڑبڑی چھِ۔ دپان نبی تاجدارو وُچھ، کیٛاہ؟ منع کوٚر حضرت، آج کے بعد یہِ نماز پڑھو، آج کے بعد آپ نماز نہیں پڑھائیں گے۔ تٔمۍ کٔر اَکہِ دۄہ کوٗشِش، دوٚپُن، بہٕ پرناو نماز۔ لُکو رُکو، لُکو۔ تٔمِس نبی تاجدارو کوٚر منع، أمِس پٔتۍ کِنۍ پٔرۍزیو نہٕ نماز کینٛہہ، کیونکہ أمۍ کوٚر قبلس کُن ترٛووُس تھۄکھ۔ یہِ گوٚو تھۄکہِ ہُنٛد مسلہٕ، پِشابٕچ چھَنہٕ کَتھٕے۔ لہذا ییٚمہِ ساتہٕ سانہِ ماجہِ بیٚنہِ پننٮ۪ن بچن نٮ۪بر آسن کڑان، گۄڈنِکہِ پٮ۪ٹھ ادب، خانہ کعبس کُن چھُنہٕ اجازت۔ یہِ چھُ سون قبلہٕ، یہِ چھُ احترامٕچ جاے۔ وعند بیتک المحرم، یہِ چھُ محرم، محرم گوٚو احترام، قابل احترام جگہ چھُ، اوٚتُن گژھِ نہٕ انسان کرُن پیشاب یا پاخانہ۔ کتھ آیا سمجھ؟